چھُ رلان حضرت میٖر سید علی ہمدانی رحمتہ اللہ علیہ سۭتۍ، تہٕ ماجہِ ہُنٛد یُس زن نسب سُہ چھُ رلان یِمن حضرت سید محمد مراد بخاری رحمتہ اللہ علیہ سۭتۍ، یِہُنٛد زن آستانہِ شریف کریری منٛز واقع چھُ۔ 45، 46، 47 ؤری وٲتۍ وۄنۍ یِمن سرینگرس منٛز سکوٗنت پذیٖر۔ تہٕ میٹرکس تام کٔرٕکھ تعلیٖم حٲصِل گامسٕے منٛز، تہٕ تَمہِ پتہٕ درٛاے برونٛہہ کُن۔ ادبس سۭتۍ ٲس یِمن وابستگی بچپنہٕ پٮ۪ٹھَے۔ تۄہہِ وَنو بہٕ اکھ دِلچسپ کتھ اکھ، ییٚمہِ ساتہٕ تابش صٲب صرف 18 وٕہٕرۍ ٲسۍ، تَمہِ ساتہٕ چھِ یِمو اکھ کِتاب اکھ لیٖچھمٕژ، ہسٹری آف کربلا، حسینی کاروانُک سفر۔ 18 ؤری ٲسۍ تَمہِ ساتہٕ تابش صٲب، تہٕ چوٗنٛکہِ تَمہِ ساتہٕ اوس نہٕ یِمن پونٛسہٕ ٹوٗنٛک تیوٗت کینٛہہ، یِم ہٮ۪کہٕ ہن سۄ کِتاب اجرا کٔرِتھ۔ اس کے بعد 18 سال کی عمر میں کتاب لکھی، پیسہ نہیں تھا، وسیلہ نہیں تھا، کوئی گائیڈنس ایسی نہیں تھی۔ اس کے بعد جب یہ 22 سال کے ہو گئے تو یہ کتاب اجرا کی گئی 1982 میں۔ اس وقت وزیر تعلیم تھے شفیع اوڈی صاحب اور وزیر اعلیٰ تھے ڈاکٹر فاروق عبداللہ صاحب، ان کے ہاتھوں یہ کتاب اجرا ہوئی۔ اس کے بعد ان کا سفر جاری رہا، اس پہ بھی میں بات کروں گا کہ بہت ساری محنت، لگن سے یہ ایک اعلیٰ مقام پہ پہنچے سائنس کی دنیا میں، اس کی بھی بات ہوگی۔ بہٕ کرٕ بیٚیہِ گُزٲرِش وۄنۍ اَکہِ لَٹہِ شازیہ بشیٖر زِ یِم کَرَن اَکھ بٲتھ اَکھ پیش۔ ییٚتنَس چھُ وَنُن ضروٗری زِ یُس زَن یہِ آڈیو سی ڈی آز أسۍ رِلیٖز کَرو، اَتھ چھُ اَکھ بہتریٖن ٹایٹل اَکھ دیُتمُت یِمو، اَکہِ عُمرِ ہُنٛد سورُے سفر۔ یُس یہِ اَکہِ عُمرِ ہُنٛد سورُے سفر چھُ، یہِ چھُ دراصل ڈاکٹر سید امیٖن تابش صٲبٕنۍ غزل اَکھ، یۄس وٕنکیٚنَس شازیہ بشیٖر چھِ پیش کران۔ تہٕ اَمیُک یُس زَن گۄڈٕ چھُ، مُکھڑا جو ہے، اَکہِ عُمرِ ہُنٛد سورُے سفر گوٚو قٲد ژِہِس منٛز۔ اَکہِ عُمرِ ہُنٛد سورُے سفر گوٚو قٲد ژِہِس منٛز۔ ژھیٚنۍمٕتۍ، رٔنیمٕتۍ جامہٕ ؤلِتھ مۄختہٕ جلُن پیوٚو۔ شازیہ بشیٖر۔